السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ اَسہِ کشمیٖر کِس أکِس لٔڑکَس مُتعلِق کَتھ کَرَن وٲلۍ، یُس زَن پُلوامیُک اوس روزَن وول۔ یہِ گوٚو اِنڈونیشیا، یعنی 9300 کِلوٗمیٖٹر ترٛٲوِتھ گوٚو اِنڈونیشیا۔ کیٛاہ کَرنہِ گوٚو؟ یعنی دوستو، یہِ اوس أکِس کورِ سۭتۍ لَو کَران، یعنی سوشل میٖڈیا رِلیشن ٲسۍ، یِم ٲسۍ نہٕ زٕہٕنۍ پانہٕ ؤنۍ سَمکھیمٕتۍ۔ تہٕ دوستو، یہِ گوٚو اِنڈونیشیا، ییٚلہِ یِم فٔسٹ ٹایم ایئرپورٹَس پٮ۪ٹھ سَمکھیٛاے۔ تۄہہِ ہاوو بہٕ یہِ ویٖڈیو کِلِپ تہٕ اَمہِ پَتہٕ ہاوو بہٕ تۄہہِ بیٛاکھ اَکھ ویٖڈیو کِلِپ، سُہ وٕچھِتھ چھِ اِنسان گژھان حٲران۔ چلو، تُہۍ وٕچھِو گۄڈٕ سِکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، ییٚلہِ یِم فٔسٹ ٹایم ایئرپورٹَس پٮ۪ٹھ سَمکھیٛاے۔ چوٗنٛکہِ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، یعنی دوستو، یہِ اوس کشمیٖرُک اکھ لٔڑکہٕ، یُس زن پُلوٲمیُک اوس روزان وول۔ یہِ اوس أکِس کورِ سۭتۍ رِلیشن شِپ منٛز، یعنی یِمن اوس سوشل میٖڈیاہَس پٮ۪ٹھ پانہٕ ؤنۍ کنٹیکٹ گوٚمُت۔ تہٕ دوستو، یِم ٲسۍ نہٕ زٕہٕنۍ سَمکھیمٕتۍ۔ یہِ گوٚو پتہٕ اِنڈونیشیا، کَلہٕ خراب کیٛاہ چھُ اوسمُت یہِ۔ اِنڈونیشیا گوٚو 9300 کِلوٗمیٖٹر ترٛٲوِنۍ، تہٕ گوٚو اِنڈونیشیا، سَمکھیٛاو تٔمِس فاینٔلی ایئرپورٹَس پٮ۪ٹھ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ بیٛاکھ اکھ ویٖڈیو کِلِپ شو، ییٚلہِ أمۍ سٕنٛز فیملی، أمِس کورِ ہٕنٛز فیملی سَمکھیٛاے أمِس لٔڑکَس۔ ویٖڈیو کِلِپ ہاونہٕ برونٛٹھ وَنو بہٕ تۄہہِ أکِس گیمہِ ہٕنٛدِس بارَس منٛز، چوٗنٛکہِ تۄہہِ آسنو واریاہ گیمہٕ گِنٛدمٕژ، وٕچھمٕژ تہِ۔ تو یہِ چھِ الگٕے گیم، ساروی کھۄتہٕ زبردست۔ یعنی دوستو، اگر تۄہہِ پرٛڈِکشن سِکِل چھُ زبردست، IQ level چھُ اَصٕل، تو یہِ گیم چھُ تۄہے خٲطرٕ بَنیمٕژ۔ اگر تُہۍ اَتھ گیمہِ منٛز پونٛسہٕ لگٲیِو، 10 گھنٹہٕ پتہٕ اگر تۄہہِ زیوٗنوٕ، تۄہہِ ہٮ۪کنو نَو گُنا پونٛسہٕ میٖلِتھ۔ یعنی ہر 15 مِنٹ پتہٕ ہیٚکِو تُہۍ نَو گُنا پونٛسہٕ زیٖنِتھ۔ چھِنا وۄنۍ یہِ کمالٕچ ایپلیکیشن؟ گِنٛدنہٕ برونٛٹھ کٔرۍزیو تُہۍ وِنِنگ لسٹ چیک، اَمہِ سۭتۍ بڑیو تۄہہِ پرٛڈِکشن سِکِل، بیٚیہِ زیننٕکۍ چانس تہِ زیادٕ۔ چھِنا وۄنۍ یہِ کمالٕچ ایپلیکیشن؟ یعنی ہر آتھوارِ ہٮ۪کو اَتھ منٛز گفٹ تہِ زیٖنِتھ، I phone 13 Max pro تہِ ہٮ۪کو اَتھ منٛز زیٖنِتھ۔ تو لِنک چھُ ڈِسکرِپشن باکسَس منٛز۔ تو اگر تُہۍ تہِ چھِو یژھان پونٛسہٕ زینٕنۍ، اَمِچ لِنک چھِ ڈِسکرِپشن باکسَس منٛز۔ کٔرِو سُہ لِنک اوپن تہٕ زیٖنِو پونٛسہٕ آرام سۭتۍ۔ تو ہاوُن کیٛاہ اوس مےٚ، ووتُس کَپٲرۍ بہٕ؟ یعنی تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ شو، ییٚلہِ اِنڈونیشیا ووت، تَتہِ سَمکھیٛاے تٔمۍ سٕنٛز فیملی، أمِس کورِ ہٕنٛز فیملی۔ دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سِکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ Check again. کچھ کچھ ہوتا ہے، تم پاس آئے، یوں مسکرائے، کیا کروں ہائے رام، کچھ کچھ ہوتا ہے۔ باقی دوستو، میانہِ طرفہٕ چھُ تۄہہِ یِہوٚے میسیج، یعنی ویٖڈیو بناونُک مقصد چھُ یِہوٚے۔ تُہۍ ما سوٗنٛچِو، یہِ ما چھِ کانٛہہ حرام رِلیشن شِپ پرٛموٹ کران۔ بہٕ چھُس صرف یی وَنان کہِ اگر کانٛہہ اِنسان کُنہِ چیٖزَس دِلہٕ سۭتۍ حٲصِل یژھِ کَرُن، سُہ ہیٚکہِ تَتھ آرام سۭتۍ حٲصِل کٔرِتھ۔ پَتہٕ اگر سورُے دُنیا آسہِ بیٚکہِ طرفہٕ، یہِ آسہِ یِوان کُنُے زوٚنُے، تو یہِ نفر ہیٚکہِ تَتھ آرام سۭتۍ حٲصِل کٔرِتھ۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، کومٮ۪نٛٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ چینل کَرٕنۍ سبسکرایب ضروٗری۔ وۄنۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔